آز تہِ چھُ یی وَننہٕ یِمن بَٹہٕ وٕنکیٚس نوجوانَس. أسۍ ٲسۍ تَنہٕ پٮ۪ٹھ سٲری یِکوٹہٕ, مَزٕ اوس, گیٚونا تہِ ٲسۍ لاگان, خانٛدرَس زولا تہِ ٲسۍ کران, اوٚنٛگجا ٲسۍ کرٛیژِ مٲنٛزا تہِ لاگان سٲری. یَنہٕ پٮ۪ٹھ تُہۍ درٛاوُ سٲری سیُن وۄزال, کانٛہہ چیٖزٕے دِتوٕ نہٕ کرنہٕ, ختمہِ شریٖف تہِ کھیوٚو نہٕ, نہ چھُ بَتہٕ پھوٚلا کُنہِ جایہِ دِوان کھٮ۪نہٕ, نہ چھُ اَتھ معاملَس اَندر ناٹہِ پھوٚلا دِوان کھٮ۪نہٕ. آسہِ ژوٗرِم تہِ اَتھ تہِ چھُو نَکارسٕے, آسہِ ختمہِ شریٖف اَتھ تہِ چھُو نَکارسٕے, آسہِ پَندٲیِم اَتھ تہِ نَکارسٕے. تۄہہِ اَنٛدیو تُہۍ کوٚروُ ختم, کُس مَزٕ اوس یِوان, چھُنہ وَننہٕ یِوان. مگر دیٖن گوٚو اَجنبی حالتَس اَندر شروٗع, تَمہِ ساتہٕ تہِ اوس یی وَننہٕ یِوان. یِمو کیٛاہ نوٚوُے وَنُن؟ الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا, من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له, وأشهد أن محمدًا عبده ورسوله. أما بعد, ألا فإن خير الحديث كتاب الله, وخير الهدى هدي محمد صلى الله عليه وسلم, وشر الأمور محدثاتها, وكل محدثة بدعة, وكل بدعة ضلالة, وكل ضلالة في النار. أما بعد, يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد, أعوذ بالله من الشيطان الرجيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال النبي صلى الله عليه وسلم, من أحب سنتي فقد أحبني, ومن أحبني كان من في الجنة, أو كما قال عليه الصلاة والسلام, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي, رب زدني علما, سبحانك لا علم لنا إلا ما علمتنا, إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد, كما صليت على إبراهيم وعلى آل إبراهيم, إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد, كما باركت على إبراهيم وعلى آل إبراهيم, إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا, ونور أبصارنا, وشفاء صدورنا, وجلاء أحزاننا, وذهب همومنا وغمومنا. اللهم أنس وشتنا في قبورنا, اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. يا شافي الأمراض اشفى أمراضنا, يا شافي الأمراض اشفى أمراضنا, يا حلال المشكلات
حل لكل مشكلاتنا يا أرحم الراحمين يا أكرم الأكرمين يا رب العالمين رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بانسبا سعادات نتجا بكار نبي نتچا بکار نبیس کن پڑ جان دل گوز سب دن سار نبیس کن پڑ جان دل سب دن سار نبیس صدیق عمر تو عثمان حیدر عظیم انسان صدیق عمر تو عثمان حیدر عظیم انسان گتیم کرانچ چشوئی پروان وار نبیس وچاک مثال عدج حب کت کن صحابیوں گنڈن اندھ حسار نبیس صلی اللہ علیہ وسلم سری تعریف تمہیدات بزرگی برتری خالق کائنات حق لاتعداد درود و سلام انگنت درود و رحمت کائنات کے سرابر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم کائنات ساندر ستمی شرف و وقار اشباست مسلمان دنیا ساندر زندگی گزار اور مسلمان آسن پتن چپنن پان تا دعوت سندر لبن یز دعوت کائنات سندر عظیم دعوت تیتھے جے یکنی گور اشت دعوت سے پنن پان جوڑیت یز دعوت کائنات سندر سوئی دعوت یز چت میتان واتنو محمد عربی صلی اللہ علیہ وسلمان صحابن کو رک بیان فلیبلغ الشاہد الغائب دعوت واتنو تمن تام یمن یت میدان سندر موجود بہرحال تمن اس پن اخ مقام مرتب بلندی صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین استشا کس دور سندر زندگی گزارن اس متعلق بیان کر رسول اکرم صلی اللہ علیہ وسلم امیق راوی شو عبد الرحمن بن جہنی رضی اللہ تعالیٰ عنہ ابو عبد الرحمن جہنی
رضي الله تعالى عنه دبن زشاكزاي در خدمت رسول الله صلى الله عليه وسلم يموي كور بيان اساس بنو فرمان بردار اس بنو وفادار اسانو ايمان يا رسول الله صلى الله عليه وسلم ام بدغو اخ پنن دست مبارک بڑاون بیت خاطر مگر ام پت کرن بیان تمن گڈ چھ میں سوال مے چھ شرط مے چھ کنڈیشن من سمیا نی آرا تم کر بیان من راق فامن بک وصدقك وتباك ما داله یم از کائنات سندر تو وچھو یم تون دیدار کر یم تو برونٹ کے نی وچھو یا رسول اللہ صلی اللہ علیہ وسلم پتن تو پڑ ایمان ام پت بنیو تصدیق کرن ول ام پت بنیو اتباع کرن ول مانن ول پت پت پکن ول نبی رحمت صلی اللہ علیہ وسلم ما دالہ تہند خاطر کیا چھ تمس کیا ملے بیان کر اس نبی رحمت صلی اللہ علیہ وسلم تو بالو اہند خاطر چھ توبہ کلش بشارت یس جنت سندرم چی بشارت بوزنا ون محمد رسول اللہ صلی اللہ علیہ وسلم ہم بتاو بیا مگر ہم تے کر دبن میتھ شرط میتھ سوال یا رسول اللہ صلی اللہ علیہ وسلم نون تو ارائیت من آمن بک وصدقک وتباک ولم یراک تمس متعلق کیا یمن تو کائنات سندر وچھو یا رسول اللہ یمس نو شرف دیدار کو حاصل یس تو بنیو کائنات سندر تو ست ملاقات کرنول یم ستھت ورین ایمان یم چودشت ورین ایمان ام پت بنیو ایمان ان پت تصدیق کرنول برحق چھو پیغمبر محمد رسول اللہ وتباق پت بنیو چودشت وری گزرن پت اتباع کرن ول مانن ول دنیا اوسس دپن یہ چھ ڈولمت دنیا اوسس دپن یہ چھ نعوذ باللہ کھن وٹ یہ چھ نعوذ باللہ فلان تو فلان امس چھ پیٹھ زیٹھن تو تل امس چھ پیٹھ زیٹھن تو تل ژھٹان امس اس تزلیل یون کر امس اس پام یون دن امس اس ون یون اکھ ناؤ تو بیاکھ ناؤ سار چودشت وری گزرن پت اس ایمان امنا چھو تھی وچمت یہ بنو تصدیق کرن ول یہ بنو اتباع کرن ول محمد رسول اللہ صلی اللہ علیہ وسلم مگر ولم یراک مگر تون چن کرم دیدار ما زالہ امس کیا میلیا رسول اللہ صلی اللہ علیہ وسلم امس متعلق کروک بیان تو بالو ثم تو بالو ثم تو بالو یم بوچنس پتن ایمان تمس اکیلے توبہ مگر یم نہ بوچنس پتن ایمان تصدیق کرن وول بنو اتباع کرن وول بنو امس ترے لڑ تو بوج بشارت بوزناون محمد رسول اللہ صلی اللہ علیہ وسلم سلمان نوجوانو تم گسو ات معاملہ سندر کم ہمت تم دپیو بٹمن سندر چھا سادن قائم مچھا سادن اچھا گاندربل سندر مقام کے نش مقام اچھا دنیا سندر تزلیل کرن ول زیاد اچھا کم ہمت کرن ول زیاد کن اچھا اپریشیٹ کرن ول زیاد تو وچھو اپریشیشن چھ دسمز محمد رسول اللہ صلی اللہ علیہ اس یت دور سندر بنیو اتباع کرن ول اس یت دور سندر بنیو مانن ول اس یت دور سندر بنیو تصدیق کرن ول امس چھ ترے لٹ تو بوج بشارت بوزناون محمد صلی اللہ علیہ وسلم بدل اسلام غریب ہے میں نے یارو اسلام کو اجنبی حالت سندر
شروع دنیا اسمس تپنس یہ کیا نو دین یہ کیا نو جماعتہ ہم کیا نو ایوانن ہم کیا بدل بدل پیغام بوزناون یہ تیو سوری جویز یہ آز تیوان نیوان دپن نوی تو الفساد وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْعَرْضِ قَالُوا إِنَّمَا نَحْنُ مُسْلِحُونَ اسے چھے اسلائے اسے اسلائے اس کارن فتنے وہ تانے یعنی اسلام آنا وزب اللہ ہم اس مقی کفار تھی یہ ون دپن اسے چھے سال ہوئی اسے چھے سال ہوئی سال ہوئی اسے چھے یاسن یدگوس روزن ماحول سیٹ فتنے وہ نعوذ باللہ تون دے سی آز تو چھے یہ ون یہ ون بٹ من کس نوجوان اسے اس تن پر سری یہ کئی وٹی مزوز گیونا تے اس لاگن خاندر زولا تے اس کارن انجو اس کریں سے موزا تے لاگن سری ین پر تو ادراو سر سے انو وزا کان چیزی دیدو نا کارن ختم شریف تے کھو نچو بات فالا کنشو دیون کھانا نچو اتما عمل سندر ناٹی فالا دیون کھانا آشو سورم تے اتچو ناکار سی آشو ختم شریف تے اتچو ناکار سی آشو پندوئی ماتے ناکار سی تو یہ آن دیو توی کرو ختم کس مزو سی ور چھنے من نہیں ہو مگر دین گو اجنبی حال تساندر شروع تم ساتھ تو سی ون نہیں ہو ہمو کیا نوائی ون دپن ایمیس مہاراز اسم ویسیو گیون تو ون ون وانا ہے تانو اس کارن ستوئی میں کڑک پانچن شابنیز بانے دلیل کہتا ہم نعوذ باللہ ایسے ایسے حسن آرام کرن کن کڑک رات اس لوگو کت کیسے ونن نہ یہ ون پانچ شب اچھو رٹ تھی تو اچھو ساڑ اچھو ساڑ تھی مگر یہ کرن بیان کائنات اس محمد رسول اللہ صلی اللہ علیہ بلکہ کرک بیان یہ ساڑی جوں تاک راتن اندر یہ ساڑی جوں تاک راتن اندر بلکہ چھ امام تیمیہ رحمت اللہ علیہ دپن یہ ساڑی وری اساندر التل اور علماء دپن دہونی راتن اندر چھڑو بہرحال حدیث مبارک اندر چھ پانچ راتن اندر چھڑو دین کو اجنبی حالت اندر شروع اور میں نے یارو سیعود کما بدا زمان وایت یہ گیس بے اجنبی یہ گیس بے اجنبی بے اسن پرزناو نہیں اچھا اس باسم دور تھاون ول نوئی کوستان وتھوت امیس آج الگ نظر کرنے یون معاشر اس اندر امیس آج خاندر اس تے ارچن یون کیا جی امیچو دوڑ خاندر امیتی دیوس ایچو دین اس جو واپس تو گڑوی اور یزار ایچو دکیان ہو سو زمان اس اندر روزن از یک دور شن یہ دور امیس آج الگ نظر کرنے یون معاشر اس اندر امیس دیندار اس آج الگ نظر یون کرنے معاشر اس اندر امیس دیندار کوری اس الگ نظر یون کرنے معاشر اس اندر یہ کیا درائی برکل ہوئی پتہ اگر یہ واڑی مز گز برکل ہوئی گت اللہ اکبر تلکسن حالات زیادہ ہی خراب دا من ہے وانگو واڑی مز تی برکل پتہ اگر یہ ٹوب لوگی دے زمینداری کرنے عمام لوگی تلکسن تیم حالات تلچ پھتوئی ہوت بوز مگر انکر یہ بات زمان یہ گز بی اجنبی مگر فتوبا للغربا یہ من اجنبی انچو توبوش بشارت بوزن آوان محمد الرسول اللہ دنیا سندر چھو خستانی وری پنسا شیعت گوڑنے تیمتیاز اگر سٹنٹ کرن والنا ہو جوانو تلچس امی ووت زتو وری اگر سٹنٹ لگن کرن سڑکی پیٹن تیمچس سٹنٹ گسنا سڑکن پیٹ اللہ تعالیٰ چھو حفظ اگر گاڑی والی پان بچائے گاڑی والی ستنی پان اسے امی نوجوانن کریو گریا تدو رکھ پان نہیں چمالن ذمہ داری ایمن نوجوانن کریو گری قابو اس اندر ایمن میں دیو ہم انداز پچ مول پشتاون ودن موج ودن مگر پچ لاش برمشکن سٹنڈ کرن کرن چمس لاش گروات حالات چھو بچن ابتر کتا چھا حالات گرچی آتی پر سٹاٹ کرن کج بیٹھ سٹنڈ پر ہی سٹاٹ کرن پچی اللہ بچین تت مکرس عشقہ سندر مبتالا گسن اور ام پر چھو یہ خودکشی پیٹھ واتن اگر نو خودکشی تلچ گری ماجی چنن مولی نچنن مولیز گری مولی وجہ چھو آسن نچو آسن پدکین یہ معاملہ تی کوڑی مارنو چھو کون ساتھ یہ معاملہ تی آسن امی چھو آسن بدل کیا پرابلیم چھو دپن میں گستن آیال تی روزو انہ لیللہ و انہ الیہ راجو
فطوبى للغرباء يمن چھ بشارت بوزناون محمد رسول الله صلى الله عليه اگر چھ کائنات سندر چھ مقام ضرورت مرتب ضرورت بلندی ضرورت نحن قوم عادنا الله بالاسلام فاروق اعظم کرن بیان عزت دت اس پروردگارن مگر وجہ بانیو وہ جو خود نہ تیرا پہ علامہ اقبال ان کر بیان وہ جو خود نہ تیرا پہ اوروں کے ہادی بن گئے وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا مگر چاہتے میں کیا گو وہ زمانے میں معزز تھے مسلمہ ہو کر اور ہم خوار ہوئے تاریخ قرآن ہو کر تجھے تیرے آبا سے کوئی نسبت ہو نہیں سکتی تو گفتار وہ کردار تجھے واضح ہوت پڑھن مگر پنس پانا سجوکن تجھے واضح ہوت پر تجھے تبلیغ ہوت کرن مگر پنس پانس یا بوز نہیں ہو یا پانس پھٹ دانچ یا ستانچ یا شفٹ جسمس پر تو گوین اسلام تراؤن اپلائی کرن ماہ رمضان از بنیو وفادار ماہ رمضان مکلو شوالک سندروس کھسنے چسن دوڑ کسیت فتوبا لیل غرابا شن یمن تمیس نوجوان اسیمیس ماہ رمضان تیوستو تی شوال تیوستو تی امیس شوال تیوستو تی زیقیدہ تیوستو تی زلحج تیوستو تی شن تمیس نوجوان اسیم ماہ رمضان سندر گوڑو ہرتو یزار دوڑ تھون ماہ رمضان مکلو امسن سوری یا عبداللہ لا تکم مثل فلان فلان سن پڑ بنزن قام قیام اللیل فترقها واریس کالو سوسی قیام اللیل کارن پتروور واریس کالو سوس دوڑ تھائیت ریتس ریت سنن کاسد ریتس سوس گوڑو اور یزار نماز پارن وال سوری تروور زانن ازی ماہ رمضان چمن قبول گومت ماہ رمضان چمن یپاری ملنگ فاقیوت کم من سائمن کتی آسن تیم روز دار یمن فاقور ایکین گسی اسیل و کم من قائم کتی آسن تیم قیام کرن وال یمو ود ود آس کرمز یمو تھکاوٹ آس محسوس گمز مگر ان اندر ور دیکھن کہین پروردگار وجہ کیا آس شوال سندر آس پت یہ کردار شوال سندر آس پت بیتی یہ شعبان سندر یہ شعبان سندر اس مگر اگر چا بشار تکشی مزداغ بانن اگر چا کامیاب چی گسن تل چا کائنات سندر سوی کردار اپناون یوس کردار ہچنوک محمد رسول اللہ من احب سنتی فقد احبنی ومن احبنی کان می فی الجنہ ایم اسمیون سنت مبارک توٹ تم سوی چٹوٹ محمد رسول اللہ لڑائی ورائی جگڑ ورائی دنیا ونتن کیا ون وندیاز کبیل کرونی باقی چیز مگر اصل چھوشن سری چھوانن لال چھمی مگر لال تگسنا ونی چھمی ون اصل چھ معاملتی اصل چھ معاملتی سری چھوانن میونی میونی مگر سگسنا ونی چھمی ون یل سونی چھمی ون تل چھپوز تیمو کر بیان ایمیس میون سنتی مبارک روٹ تیم چیسوز بطوٹ اور یمیس بٹوٹ کانمائی فیل جنر ساسیت پڑ میں سے جنت ساندر ایچ بڑ میانن باند تولن باند کسوٹی محبت اس دوڑ چن کنی صدر اوقاف خشکاش سے چن خود مدبتیس کی ہن مگر ایچ صدر اوقاف یو اید اپن بچس جوٹ یو اید اپن میں ایچ محبت نوجوانش دوڑ زیر ہمیں چھ سین استان دپن یہ گو ایگو گستاکی رسول صلی اللہ علیہ ہمیں چھ گوڑو اور یزار ایگو گستاکی رسول ہمیں چھ گوڑو اتتہل ہمیں چھ اللہ سوٹ مز دوڑ چن کنی اچن خشکاش تنو نہیں مگر یہ چھ محیب رسول صلی اللہ علیہ یہ چھ پھارک مسلمان نوجوانو دنیا چھن فوصل جائے فوصل کر محشر سندر ذات ذل جلال حضرت اللہ پام دن استعزا کرن تھٹ مزاق سوری کرک محمد مگر ایمیس ترائی پاکر جنت سندر آکوی ڈنگ کریس پروردگار واپس کھاڑیس ونسا اے سکتی تلن والیا بدرد بوزن والیا سنتن تزلیل کرن والیس خلاف سو ایسی سنتس تزلیل کرن ون وشتم چھے سکتی ازان دبی پروردگار سکتی وچم نزونی آرام وی آرام وچم آکوی ڈنگ کری جنت اسمز پروردگار پدنن تیمیس ایمی اوش آرام ویوت دنیا سندر سختی زان وچمو چی اکوی ڈونگ کریس جہنم اسمز پروردگار واپس کھاڑے زان چھے وچمو دپنے میں وچ دوئی ددبانی ددبانی سختی سختی وچم دوئی
محبت من احب سنتي فقد احبني ومن احبني كان من في الجنه سو اسمس جنته سندر او كرك بيان نبي رحمه صلى الله عليه من يارو كل امتي يدخلون الجنه من سري امتي غسندك الجنه الا من ابا مگر نتيم انكار كارن هم جنته ساسنا انكار هتاز كوش قيل ومن يا ابا يا رسول الله قصاز يس انكار كاري من اتاني دخل الجنه ومن اساني فقد ابا يم دوب سنت مباركس رب اليدين كارنز دوب نعوذ بالله يقوم ماشي خالون يم كرنا تزليل سنت مباركس ها يم غدا يور يزار ثاونز دوب يتو شدين يم انجو رفي سبابا كارنز دب كوترن شوى فالترا ونوز بلا يم تاوروكس كورستزا يم سنت مباركن كورستزا مسكا هالات ومن اصالي فقد ابا امي كورين كاردك لجند غسنس يم مي نافرماني تموس وفادا تموس وفادا تجو سنت مباركو غسن اعلان تموز بانن اپلاون وال تموز دپن سمینا ساز بوز واتانا اس بانو اطاعت کرن والی رسول اللہ صلی اللہ علیہ وسلم تمنوس آیت مبارک نازل گسن تموز دون دون یمن در خدمت رسول اللہ صلی اللہ علیہ استری فکری رسول اللہ اس کیا کرو ان اللہ و ملائکتو یسلون علی النبی يا أيها الذين آمنوا صلوا عليه وسلموا تسليما نا سلامين طريقة شو معلوم فكيف نصلي عليك يا رسول الله صلى الله عليه درود كت پڑ پڑ يكس شوانا شو صحابة وانا صحابة من عربي جابان يوس كشترين ديشن عربي دور دور تان پاتو يمسن درود ساس مر بنا يد پانا اچن گنتی درود تاج درود کیا تھام پانا یہ کائنات کے امام محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ یمن عربی زبان ہے تمشن مانانے پان نزا سونی کس پڑ پرو درود یا رسول اللہ تعلیم کیا کر اشن درود اس نکار کرنا اعوذ باللہ یم درود اس نکار کر تمسرو شفاعت چ وقت تمسرو شفاعت چ وقت تمسن نماز نو قبول جناز نو قبول تمسن دعا گس نو قبول مولوی انور کرن بھائی رحمت اللہ علیہ یم دعوت کا سپوتا تبن بڑا عمل چھئی پر درودا بے شمار تبن چھئی بڑا عمل اگر تو درود پڑک با محمد تبن بڑا عمل چھئی پر درودا بے شمار بڑ وسیلہ چھوئی دردہ رول کارار بڑ وسیل پگئی درود پڑھن کہتے قبر اندر تو محشر ساندر تازی تمیز کرنا سفرش محمد یم درود پڑھ با محمد رسول اللہ صلی اللہ علیہ وسلم یم درود اس انکار کر یہ بنیو بخیل یہ بنیو شفاعت جواتنیش دور چلنو مگر صحابہ چھ دپن اسن تو تہی طریقہ کار یا رسول اللہ اکثر چھ دنیا کن تمام لوکن ہن درود بنے مت بے سڈ چھ درود اس زبان در پیشا محمد من تم فرشت زبان کرن تم تر اونٹ اک سائیڈ پترون بیا د و ہاتھ اتو جبریل علیہ الصلوۃ والسلام دبس اگر اک سائیڈ سوری دنیا تراو وما فیھا وزن گس وزن دار سوئی پل یت اندر چھ محمد علماء چھ بیان کرن امیک مطلب گو اک سائیڈ چھ کال رسول اللہ بے سو چھ تمام لوکن اند ابدال ان انصاب ان تمام ان کول وزن دار گ سوئی کلام یت کلام اس لکھ چھ کال رسول اللہ صلی اللہ علیہ او چھ اس دپن کائنات اندر چھ پرت کن سند کلام نہ امام مالک ان تہ کر بیان تمن کل قول یؤخذ او یرد سہک پرت کن سند کلام رٹت تہ الا هذا صاحب القبر امسوس دوستت مصلیس پر نماز پرناون مسجد نبوی صدر امسوس کم دور قبر مبارک یوسمن قال رسول اللہ یوسمن قال هذا صاحب القبر ایک یہ قبر ول چھ فرماو
ژٕ ہیٚککھ پرٛٮ۪تھ میانیو شاگِردو پَرن والیو تُہۍ ہیٚکِو پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کلام رٔٹِتھ تہِ تہٕ ترٛٲوِتھ تہِ لہٰذا صاحب القبر، مگر أمِس قبرِ مٲلۍ سُنٛد کلام ہیٚکِو نہٕ ترٛٲوِتھ، یہِ چھُ رَٹنُے یوت، ترٛاونٕچ چھَنہٕ گُنجٲیِش. مگر آز چھُ أتھۍ حدیٖثَس یِوان وَننہٕ، نہ حظ پوٚزٕے چھُ، یہِ چھُ حدیٖث مُبارک، مگر پیٖرَن مون نہٕ کینٛہہ. پیٖرَن دوٚپ دوٚپُن اَمہِ سۭتۍ گژھِ پریشٲنی. پیٖرَن دوٚپ دوٚپُن اگر بَڑٕ ماز کھیٚو گاڈٕ وَتے پیٚوان ٹاس لَگی کُنہِ جایہِ، بَڑٕ ماز کھیٚے زِن گاڈٕ کَرَکھ بَندٕے گۄڈَے. دوٚپُکھ اَدٕ دوٚپُکھ یِم چھو ناگ گاڈٕ بَندٕے، یِم چھو وٕچھنَے یوت حلال، کھیٚن چھِ حرام، کُنہِ جایہِ چھِ لیکھِتھ. ییٚتٮ۪ن چھِ اُستادِ محترم شہزاد احمد پَرا صٲب، اللہ تعالیٰ کَرنَکھ حِفاظت، رٲچھ کَرنَکھ پَروَردِگار، یِمَن برونٛٹھ کِنۍ کَلام کَرُن گوٚو زیادتی. البتہ وۄنۍ چھُ حُکمَن کھڑا ییٚتٮ۪ن گژھان، نَتہٕ کَتہِ چھُ طاقت. اَتھ چھُ ووٚنمُت علامہ اقبالَن دوٚپُن کہِ شیر کی آمد ہے کہِ رَن کانٛپ رہا ہے، رُستُم کا بدن، رُستُم کا جِگر زیرے بدن کانٛپ رہا ہے. دوٚپُن یہِ کٔمۍ سٕنٛز کِس شیر کی آمد ہے کہِ رَن کانٛہہ، رَن گوٚو جنٛگل، کہِ رَن کانٛپ رہا ہے، یہِ چھُ یِہنٛدسٕے مداس اندر اِشار، رُستُم کا جِگر زیرے بدن کانٛپ رہا ہے. یِمن چھُ وٕچھنُے یوت حلال، یہِ چھُ کھیٚنۍ حرام. اَدٕ قومَن تہِ کوٚر ٲسِتھ، دوٚپُکھ نہ گاڑٕ گٔے وٕچھنُے یوت، یہِ چھَنہٕ کھیٚنیا وینیا. مےٚ دَپے پَتہٕ ہُمَن مَٹنٕکٮ۪ن، دَپ مےٚ مُکھ دیٖتو جورا کِلوٗ رٔٹِتھ، بہٕ کھٮ۪مہٕ ہا گۄڈنٮ۪تھ، وٕچھو ییٚلہِ مارو تہٕ مارو. بہرحال یِم چیٖز چھِ اَسہِ آمٕتۍ تھوپنہٕ، اَتھ چھُنہٕ قۄرانُ حدیٖثَس سۭتۍ دَلایِل تہٕ واٹ، اَسہِ چھُ یہِ وَننَس تہٕ بوزنَس پٮ۪ٹھ دیٖن روٚٹمُت، اَسہِ چھُنہٕ پوٚرمُتُے پانہٕ قال اللہ و قال رسول اللہ. اگر أسۍ پانہٕ پَجٲیو تیٚلہِ أسۍ مولوی اوٚنٛگجَن پٮ۪ٹھ نَژناوہَن نہٕ. پانہٕ چھُ مُطالعہ کَرُن، پانہٕ چھُ پَرُن. اللہ تعالیٰ کٔرۍ سانٮ۪ن حالَن پٮ۪ٹھ رحم اِنشاء اللہ. مےٚ چھُ بیٛاکھ پرٛوگرام، راتھ دۄہَس چھِ ژور پرٛوگرام دِتمٕتۍ، یَوٕ زٕ تَمیو ترٛےٚ، یہِ چھُ آز ترٛٮ۪ن ژوٗرمہِ دۄہ دٔہِم پرٛوگرام، ہوٚٹ تہِ چھُ بنٛد. اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖنو دُنیا آباد، اَسہِ تہِ کٔرِنۍ دیٖنو دُنیا آباد، تۄہہِ تہِ تھٲینو صحت و سلامت، اَسہِ تہِ تھٲیِن صحت و سلامت، تۄہہِ تہِ کٔرِنو حِفظ و امانَس اَندَر جاے، اَسہِ تہِ کٔرِنۍ حِفظ و امانَس اَندَر جاے. تمام علماء کرامن سان اقولوا قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، امين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.